السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید تُہۍ ٲسِو سٲری ٹھیٖک تہٕ اللہ تعالیٰ تھٲینو تُہۍ تہِ ٹھیٖک تہٕ اَسہِ تہِ تھٲیِن ٹھیٖک۔ آز وَنو بہٕ تۄہہِ جوگی بادشاہَس مُتعلق کینٛہہ جانکٲری۔ یُس یہِ پوش چھُ، اَتھ چھِ وَنان جوگی بادشاہ، اَتھ چھِ وَنان اُردو پٲٹھۍ جوگی راج تہِ۔ اگر یہِ أسۍ کھٮ۪مو، مقدار کھٮ۪نُک چھُ اَمیُک 1/8 ماشہٕ، یعنی کہِ توٚملہٕ پھلہِ منٛز ہٮ۪کو یہِ أسۍ کھٮ۪تھ ٲٹھِم حصہٕ۔ اگر یہِ ییٚمہِ ساتہٕ یہِ کھٮ۪مو أسۍ، اَتھ چھُ بدل ترٛاوُن سۭتۍ کرٛہُن مرٕژ۔ مُقٲمی پیدٲیِش چھِ، یہِ چھُ دُنیاہَس منٛز واریاہَن جایَن بَنان۔ کٔشیٖرِ منٛز تہِ چھُ آسان یہِ، 16,000 میٖٹر تھٔدۍ یِم بال چھِ آسان، تَتہِ چھُ یہِ آسان۔ ییٚتہِ وُہٕرۍ ؤرِیَس شیٖن چھُ آسان، تَتہِ چھُ آسان یہِ پوش۔ یہِ چھُ تھدٮ۪ن بالن پٮ۪ٹھ آسان۔ تقریباً چھُ آسان یہِ کُل، یہِ جوگی بادشاہ چھُ آسان 1 فُٹ تھوٚد کُل۔ دوٗرِ چھُ باسان یہِ، یہِ چھِ اَتھ شیٖنس منٛز کانٛہہ بلاے کھٔٹِتھ بِہِتھ۔ یُس یہِ کُل چھُ آسان، یہِ چھُ آسان بالکل بلایہِ ہٕنٛزِ شکلہِ منٛز۔ یِتھ پٲٹھۍ برٛور چھُ آسان، تِتھَے پٲٹھۍ چھِ آسان اَتھ أچھ زٕ، بیٚیہِ چھُ آسان اَتھ نَس، تہٕ بیٚیہِ چھُ آسان اَتھ ٲسُک نِشانہٕ۔ یُس یہِ کُل چھُ آسان، اَمیُک پٔتٕر چھُ آسان گَنہٕ پٔترَس ہی۔ بیٚیہِ چھُ آسان اَتھ نرم تہٕ صاف تہٕ شفاف پٔتٕر۔ بیٚیہِ چھُ آسان اَتھ رنٛگ یِمَن پٔترَن کرٛہُن۔ بیٚیہِ چھُ آسان اَمیُک یُس یہِ موٗل چھُ آسان، سُہ چھُ 3 آنٛچہِ پٮ۪ٹھ 4 آنٛچہِ تام آسان زیوٗٹھ۔ یہِ چھُ آسان شیٖنَس منٛز۔ ییٚتھٮ۪ن اَتھ قہوٕ زبان چھِ آسان، کانٛہہ نتہٕ کانٛہہ کُل چھُ آسان جوگی بادشاہُک اَتہِ۔ یُس تہِ کانٛہہ اِنسان یہِ جوگی بادشاہ اَنہِ، سُہ چھُ آسان خۄش قسمت اِنسان۔ اَتھ چھِ خۄش قسمتی ہٕنٛز علامت تہِ وَنان۔ اَتھ چھِ اللہ تعالیٰ ہن واریاہ فٲیدٕ تھٲومٕتۍ۔ اگر یہِ پوش اَنو، پتہٕ اَتھ سۭتۍ دۄدَس سۭتۍ ژیٹو کنہِ پٮ۪ٹھ، پتہٕ ژاپہِ اِنسان 1/8 ماشہٕ، اَمہِ سۭتۍ چھِ گژھان نسیر بنٛد۔ بیٚیہِ اگر یہِ پھٮ۪پھرن لاگو یِتھَے پٲٹھۍ، تہٕ پھٮ۪پھر چھِ اَمہِ سۭتۍ صاف گژھان، زماد چھُ اَتھ کَرُن، یِم چھِ گژھان صاف۔ بیٚیہِ گژھِ گۄڈٕنٮ۪تھ یہِ کٲنٛسہِ حکیٖمَس وَنُن، پرٛژھُن، اَدٕ گژھِ یہِ استعمال کَرُن۔ بیٚیہِ چھُ یہِ دُنیاہَس منٛز لاجواب دوا۔ دُنیاہَس منٛز چھِ یہِ نایاب بوٗٹۍ، یہِ چھِنہٕ سہل سہل بَنان کینٛہہ۔ بیٚیہِ چھُ یہِ ییٚمہِ ساتہٕ تہِ استعمال یہِ کَرو، یہِ گژھو 1/8 ماشہٕ استعمال کَرُن۔ اَمہِ سۭتۍ چھِ یِم گۄردَن یُس دود چھُ آسان، تَلٮ۪ن یُس دود چھُ آسان، سُہ چھُ اَمہِ سۭتۍ ژَلان۔ بیٚیہِ چھُ اَمہِ سۭتۍ کوٗلِج تہِ ختم گژھان۔ بیٚیہِ یُس پھۄکھ چھُ آسان، وَرُم چھُ آسان، سُہ تہِ چھُ اَمہِ سۭتۍ ژَلان۔ یُس یہِ پوش چھُ آسان، اَتھ گژھِ بَناوٕنۍ پوڈَر، پَتہٕ گژھٮ۪س ترٛاوُن مرٕژ کرٛہُن سۭتۍ، پَتہٕ گژھِ 1/8 ماشہٕ کھیوٚن، یعنی کہِ توٚملہٕ پھلہِ منٛز ٲٹھمہِ حصُک گژھِ کھیوٚن۔ اَمہِ سۭتۍ چھِ یِم ناپھِ ہیوٚر یِم دٲدۍ چھِ آسان اِنسانَس، تِم دٲدۍ چھِ اَمہِ سۭتۍ ژَلان۔ مگر گۄڈٕنٮ۪تھ گژھِ کٲنٛسہِ حکیٖمَس، ییٚمِس اَمہِ بوٗٹہِ ہٕنٛز پَتہ آسہِ، اَدٕ گژھِ استعمال کَرٕنۍ۔ باقٕے وَسَلام۔